چھِ پَتہ وۄنۍ کٔشیٖرِ منٛز کیٛاہ ہارنہٕ چھِ گژھان۔ ہنٛگہٕ تہٕ منٛگہٕ چھِ ہارنہٕ، وۄنۍ آسہِ مقصدٕچ ہاران، ہنٛگہٕ تہٕ منٛگہٕ چھِ ہارنہٕ۔ کٲنٛسہِ آسان لٔڑکہٕ چھِ کَران کورٮ۪ن ہارنہٕ، کورِ چھِ کَران کورٮ۪ن ہارنہٕ، اَسہِ چھِ اَکھ الگٕے لیوَل گٔمٕژ کرٛیٹ وٕنکیٚس کٔشیٖرِ منٛز۔ توتہِ گٔے نہٕ ہارن کِہیٖنۍ۔ اگر یِہوٚے آسہِ ہا کٔشیٖرِ منٛز کٲنٛسہِ منٛز گٲڑۍ منٛزَس گٔمٕژ خراب، جام آسہِ ہا گوٚمُت، لُکو آسہِ ہا أمِس اَکھ اَصٕل ہارنہٕ سۭتۍ اَکھ استقبال کوٚرمُت۔ السلام علیکم، خوش کیٛاہ دِنِس۔ آز چھُس وٕنکیٚس بہٕ مان ژٕ ریٖزے شہر کِس مٲدانَس منٛز۔ تُہۍ ؤنِو، گھنٹہ گھر اَکھ ایریا۔ پٔتۍ کِنۍ چھِ ٹریفِک جام، کیٛازِکہِ وٕنکیٚس چھِ اِونِنٛگ اَوَر، رَش چھِ۔ تہٕ مگر تُہۍ وٕچھِو، تۄہہِ ہاوو برونٛٹھ کُن تہِ، یَتھ شہرَس منٛز، یَتھ ٹرکی منٛز چھِنہٕ زیادٕ ہارن یِم کَران کینٛہہ۔ یُس اَسہِ کٔشیٖرِ منٛز اَکھ پرٛابلِم چھےٚ، أسۍ چھِ سٲری کَران پینٛتہِ پٮ۪ٹھ ہارن، وٕچھان لایٹ وۄزٕج گژھنَے، لُکھ آسان لَگٲومٕژ ہارن کَرٕنۍ۔ تہٕ ییٚتہِ چھِنہٕ بیٚیہِ نو ہارن زون، کیٛازِ اَسہِ چھِ کٔشیٖرِ منٛز واریاہَن جایَن ہارن، نو ہارن زون آسان، یوٗنیورسٹی چھِ آسان، ہَسپتال چھِ آسان، سُہ چھُنہٕ ییٚتہِ کِہیٖنۍ۔ کیٛازِکہِ ییٚتہِ چھِ کٕہٕنۍ ہارنٕے کَران، ییٚتہِ چھِ سٲری آرام سان صبر کَران، گاڑِ پیٛاران۔ تۄہہِ ہاوو وٕنی یَتھ ویٖڈیوَس منٛز پوٗرٕ پٲٹھۍ۔ أسۍ وٕنکیٚس گاڑِ منٛز تہٕ وۄنۍ چھِ أسۍ نیران شہرَس کُن۔ وٕنکیٚس چھِ ٹام پیٖک اَوَر، آفِس چھُٹی چھِ 5، 4:30، 5 یِتھٮ۪ن بَجہِ۔ تہٕ بہٕ واتہٕ گۄڈٕ شیٖشہٕ بۄن، یُس تۄہہِ آواز یِیو نیٚبٕرۍ کِنۍ کَنٹِنیوٗ۔ تہٕ ہارن چھَنہٕ ٹوٹلی کِہیٖنۍ، خٲلی چھِ کَران یِم سٲنۍ مِنی بَس وٲلۍ چھِ آسان یا یِم گاڑِ وٲلۍ آسان، تِم چھِ کَران، بیٚیہِ چھِ آسان تِمَن بدل ٹایپٕچ ہارن، سُہ چھُ آسان لۄکٕٹ نِچ، واریاہ نِچ۔ تِکیٛازِ آرام سان سٕموٗتھلی نیرو أسۍ۔ تہٕ تُہۍ تہِ وٕچھِو کِتھ کٔنۍ چھِ أسۍ واریاہ کَم ہارن گژھان استعمال۔ تَتھ برعکس سون کٔشیٖر چھِ، خاص طور پر شہرِ خاص ٲسِن یا شہر ٲسِن، اَتہِ چھِ سکوٗٹی گٔے عام، گاڑِ گٔے عام، تہٕ مگر یِم ہارن چھِ، یہِ چھِ اَسہِ لُکھ آسان پَکان عام، آسان ہارن گژھان۔ ییٚلہِ بہٕ پانہٕ آسان چلاوان کُنہِ ساتہٕ گٲڑۍ یا بایِک، أسۍ چھِ پَکان وَسان، سُہ آسان ٹھیٖک، اَتہِ چھِ گژھان پٔتۍ کِنۍ ہارن ٹی ٹی۔ اَسہِ چھِ مان ژٕ اَکھ عادت، ہارن ہٮ۪کو أسۍ اَتھ ؤنِتھ، ہارن عادت۔ اَسہِ چھِ اَتھ سۭتۍ خبر کیٛاہ اٮ۪نَرجی مِلان، یُس أسۍ کَران چھِ۔ تہٕ میٛٲنۍ گُزٲرِش تِمَن سارنٕے خٲطرٕ، یِم گٲڑۍ چلاوان چھِ یا بایِک چلاوان، یِمَن تہِ کانٛہہ ٹرٛانسپوٹ چھِ، تِم کٔرِن کم سے کم ہارنہِ ہُنٛد استعمال کَرنٕچ کوٗشِش۔ أسۍ چھِ آسان وٕنکیٚس مین سِٹی منٛز، یہِ چھِ مان ژٕ مین سِٹی ہٕنٛز لٔٹ یَتھ منٛز اٮ۪نٹرٛنس چھِ گژھان، اَوَے چھِ یِم کَنہِ دار سڑک۔ یُس کَنہِ دار سڑک چھِ آسان، اَمیُک مطلب گوٚو یہِ چھِ مین سِٹی، تُہۍ ہیٚکِو نہٕ زیادٕ تیز پٔکِتھ کینٛہہ، کیٛازِ یہِ چھِ تُہٕنٛز سپیٖڈ کَران لِمِٹ، تہٕ اَوَے آسان یہِ میکسِمَم 20-30 سپیٖڈ۔ دٔچھِنۍ کِنۍ آسان بیٛاکھ سڑک یُس مین، تَتھ آسان پَتہٕ تیز پٔکِتھ۔ اگر ایم اے روڈ، یُس روڈ چھُ، سُہ چھُ آسان سیوٚد کنکریٖٹ روڈ، مگر یُس پولو وِو روڈ چھُ آسان گھنٹا گھر سایڈ، تَتھ آسان کَنہِ لٲگِتھ۔ چھُ مِثال دِوان، کیٛازِکہِ لُکھ چھِ آسان پَکان، شُرۍ چھِ آسان پَکان، گاڑِ وول گژھِ نہٕ تیز پَکُن۔ تہٕ یَتھ چھِ وَنان ارناوُتھ کَنہِ، ارناوُتھ سڑک۔ ویٖڈیو گژھِ تھوڑا لینٛگتھی پَہمَتھ، کیٛازِکہِ أسۍ واتو مین سِٹی سٮ۪نٹرَس تام، کَرو أسۍ، ہاوو تۄہہِ أسۍ کِتھ کٔنۍ چھِ، کِہیٖنۍ چھَنہٕ، ٹوٹلی چھَنہٕ ہارن، کینٛہہ چھِ پیٛاران، گٲڑۍ نیرِ، گٲڑۍ منٛزٕ چھِ ٹاٹا گٲڑۍ رُکان منٛز سڑکہِ نفر ترٛاونہٕ خٲطرٕ یا کھالنہٕ خٲطرٕ، کٕہٕنۍ چھِنہٕ کَران ہارن تٔمِس پٔتۍ کِنۍ، وَتھ ژٕ کیٛاہ گوٚو، ژٕ کیٛازِ چھُکھ منٛز سڑکہِ گٲڑۍ رُکاوان؟ صبر، 1 مِنٹ اگر زیادٕ تہِ لَگہِ، کینٛہہ چھُنہٕ پَرواے۔ ییٚتہِ درٛاے یہِ گٲڑۍ یَپٲرۍ، ہُپٲرۍ آیہِ گٲڑۍ آرام سان، یَپٲرۍ نیرِ ہُتھ مین روڈَس کُن۔ سٲری چھِ پنٛنہِ پنٛنہِ کامہِ سۭتۍ کٲم تھٲوِتھ۔ أکیٛاہ ییٚمۍ لٲج منٛز سڑکہِ گٲڑۍ، نو ہارن۔ ٹرکی منٛز چھِ اَکھ چیٖز گوٚو، یُس یہِ گاڑِ نمبرِنٛگ سسٹم چھِ، یہِ چھِ آسان، تُہۍ چھِو وَنان 34، 53 چھِ لیکھِتھ۔ یُس تہِ ییٚتہِ چھِ سٹیٹ سسٹم پَرُن، ییٚتہِ چھِ سٹی سسٹم آسان۔ یُس تہِ شہر چھِ، تَتھ آسان پَنُن نمبر اَکھ۔ سپوز اَسہِ وٕنکیٚس بٕتھِ کَنۍ گٲڑۍ چھِ، اَتھ چھِ لیکھِتھ 34۔ 34 مطلب چھِ استنبولٕچ گٲڑۍ۔ یہِ چھِ آمُت الفابیٹِکل آرڈر، کیٛازِکہِ I چھِ یِوان ٹرکی منٛز 34س پٮ۪ٹھ۔ یُس سون شہر چھِ ریٖزے چھِ R، اَتھ چھِ یِوان 53۔ اَوَے چھِ، یُس زیادٕ گاڑِ چھِ 53 نمبر چھِ، پَتہٕ چھِ بِہِتھ آرام سان۔ اَوَے چھِ زیادٕ گاڑِ 53۔ پَتہٕ چھِ انکارا، تَتھ چھِ 06 گاڑِ ہُنٛد نمبر آسان۔ یہِ چھِ مین سڑک، مین ٹرانسپوٹ۔ سۄ آیہِ وۄنۍ اَصلی أسۍ عمرہ کَلَس کھٔتۍ أسۍ ٹریفِک کہِ حِساب سۭتۍ، مگر ہارن چھُنہٕ تہِ ٹوٹلی کِہیٖنۍ۔ کٔشیٖرِ منٛز اگر أسۍ لُکھ کران نا کرٛاس، سُہ کران، "اَرے، ژٕ کیٛاہ گٔے، ژےٚ چھِنہٕ سڑکٕے، وۄنۍ چھِنہٕ یِوان سڑک، کَتہِ چھِ فلان۔" کرٛٮ۪کہٕ، سُہ کٔشیٖرِ منٛز چھِ اَکھ لُکَن سُہ حظ ٹھیٖک، اَسہِ چھِ بدل مسلہٕ مسٲیِل، مگر أسۍ چھِ اِن جَنرَل ریش، یہِ گٔے اَکھ ہارَن، پنٕنۍ ہارَن کٔر أمۍ أمِس گاڑِ، أمۍ دیُت اَسہِ اِشارٕ کہِ مےٚ ترٛاو جاے۔ ییٚتہِ چھِ عام طور کران لُکھ ہارَن استعمال سلام کرنہٕ خٲطرٕ۔ سپوز اگر بہٕ سڑکہِ پٮ۪ٹھ پکان چھُس، مےٚ چھِ پٔتۍ کِنۍ کانٛہہ گٲڑۍ پکان یا دوس پکان، تٔمِس وٕچھُس بہٕ، سُہ دبایہِ ہارَن ٹی تہٕ بہٕ گژھٕ وعلیکُم سلام۔ ٹریفک چھِ جام، نو ہارَن۔ بیٚیہِ چھِ وٕنکیٚس ریٖزیَس منٛز، کیٛازِکہِ اَمہِ برونٛٹھ تہِ ریٖزے چھِ یِوان ماننہٕ کٔشیٖرِ ہُنٛد، ٹٔرکی ہُنٛد کٔشیٖر۔ اَوَے چھِ وٕنکیٚس لوکَل ٹوٗرِسٹ، مثلاً باقیَن ریٖزے ہٕنٛدٮ۪ن جایَن پٮ۪ٹھ یِوان۔ ییٚکیٛاہ وٕچھ، أمۍ گاڑِ ژوٚٹ اَسہِ سایڈ، مگر ہارَن گٔے نہٕ توتہِ کِہیٖنۍ۔ نَتہٕ کوٚر أمۍ غلط، مگر نو ہارَن، سٲری چھِ آرام سان۔ بہٕ چھُس کران بیٚیہِ گُزٲرِش، یِم سٲنۍ کٔشیٖرِ منٛز یِم تہِ ڈرایوَر چھِ، سکوٗٹی، بایکہٕ، چاچہِ، چاچی، آنٹہٕ، آنٹی، یِم تہِ سٲری لُکھ چھِ، ہارَن کٔرِو واریاہ کَم استعمال، کیٛازِکہِ اَمہِ سۭتۍ چھِ ہیٚلتھ اِشوٗز پٮ۪وان۔ یہِ چھِنہٕ خٲلی أسۍ چھِ کران مَزٕ خٲطرٕ ہارَن، اَمہِ سۭتۍ چھِ اِنسان سٕنٛز اَکھ باڈی تھکان، اَمہِ سۭتۍ چھِ اِنسان سٕنٛز اَکھ برداشت لیوَل کَم گژھان، سٲنۍ باڈی چھِ تھکان۔ یہِ چھِنہٕ خٲلی، اَتھ چھِ واریاہ مسٲیِل آسان، صحتٕکہِ رنٛگہِ تہِ۔ أمِس چھِ گاڑِ کیٛاہ چھِ نمبر؟ 53 53 ریٖزٕچ گٲڑۍ چھِ یہِ۔ وٕنیُک تام بوٗز اَسہِ خٲلی اَکھ تہٕ ڈوٚڈ ہارَن، کیٛازِکہِ گاڑِ ہُنٛد ہارَن چھُ، گٔے ترٛےٚ، ترٛےٚ ہارَن۔ أسۍ کَرو کاوُنٹِنٛگ سِکریٖنَس پٮ۪ٹھ کَنٹِنیوٗ، کٔژ ہارنہٕ بوٗز اَسہِ کٔژَن مِنٹَن منٛز، تہٕ پَتہٕ کَرو یِہوٚے کَمپِیَر کٔشیٖرِ منٛز۔ اِنشاء اللہ، اَسہِ چھِ کٔشیٖرِ یِنُک اِرادٕ وٕنکیٚس ریٖسٮ۪نٛٹ سون، تہٕ پَتہٕ ہاوو کٔشیٖرِ منٛز کیٛاہ ہارنہٕ چھِ گژھان۔ ہنٛگہٕ تہٕ منٛگہٕ چھِ ہارنہٕ، وۄنۍ آسہِ مقصدٕچ ہارَن، ہنٛگہٕ تہٕ منٛگہٕ چھِ ہارنہٕ۔ کٲنٛسہِ آسان لٔڑکہٕ چھِ کَران کورٮ۪ن ہارنہٕ، کورِ چھِ کَران کورٮ۪ن ہارنہٕ، اَسہِ چھِ اَکھ الگٕے لیوَل گٔمٕژ کِرٛییٹ وٕنکیٚس کٔشیٖرِ منٛز۔ بہٕ وَنَس وٕنکیٚس یہِ، یَتھ کیٛاہ ناو، ریڈیو جاکی، FM وول، ہمارے ساتھ بنے رہے۔ ڈرایور ووت گاڑِ منٛز بۄن، أمۍ کٔر ڈِکی بنٛد آرام سان۔ نو ہارن۔ اُمید چھِ تۄہہِ آسیو یہِ ویٖڈیو پَسنٛد یِوان، کیٛازِکہِ أسۍ چھِ کَران کوٗشِش سۭتۍ سۭتۍ اَکھ میسیج دِنَس، یِم سٲنۍ جوان چھِ یا سٲنۍ کٔشیٖر چھِ۔ اس لیے چھِ سارنٕے سۭتۍ گُزٲرِش کہِ یہِ ویٖڈیو کٔرِو شِیر۔ نہ چھُس بہٕ زیادٕ وَنان شِیر کَرنہٕ خٲطرٕ کینٛہہ، کیٛازِکہِ چھُ آسان تۄہہِ پانَس تام، تُہۍ کٔرِو شِیر یا نہ کٔرِو شِیر۔ تہٕ مگر کینٛہہ چیٖز چھِ آسان تِم، یِم چھِ آسان ضروٗری لُکَن تام واتناوٕنۍ اِنفارمیشَن حِسابَس منٛز۔ یہِ چھِ گرٛاوُنٛڈ، کیٛازِکہِ ییٚلہِ یِمو ہیوٚک کٔرِتھ، أسۍ تہِ ہٮ۪کو کٔرِتھ، کیونکہِ یِمَن گژھِ سۄنہٕ سُنٛد کَلہٕ چھا لٲگِتھ۔ یہِ چھِ خٲلی لُکَن گژھِ اَکھ سُہ ایٚویرنیٚس یِنۍ، یا تِمَن گژھِ لَگٕنۍ پَے کہِ ہارَن چھِنہٕ کِہیٖنۍ۔ وقتہٕ کالَس اوس آسان کٔشیٖرِ منٛز کہِ یِم نَیہِ گاڑِ چھِ یِوان، یِمَن چھِ ہارنٕے ژھٕنان سارنٕے کٔڑِتھ، گاڑِ، سکوٗٹی۔ تۄہہِ آو سۭتۍ سۭتۍ نظارٕ تہِ، یہِ گوٚو سون ییٚتیُک ٹیکسی سٹیشن، فون نمبر چھِ دِتھ۔ یہِ یُس استقبال چھِ بِلڈِنٛگ، یہِ گٔے ییٚتیُک استقبال چھِ فرنیچر کمپنی، فیمس فرنیچر بناوان، صوفہٕ سیٹ، بیڈ ویڈ۔ گٔے ژوٗرِم ہارن پٔتھۍ کِنۍ، لۄکٕٹ ہارن۔ بنے رہے، ہارن کا شوق دیکھتے رہے۔ مےٚ چھِ وَنان واریاہ لُکھ کہِ ٹٔرکی چھِ اَکھ، ٹٔرکی کیُتھ چھِ ایز اے کَنٹرٛی، اَتھ کیُتھ چھِ اِسلام یِم روزان۔ تۄہہِ آسیو یِوان سَمٕجھ کہِ یُس سڑکہِ پٮ۪ٹھ یِم لُکَن ڈرٛیسِنٛگ چھِ آسان، یہِ چھِ مِکٕس۔ ٹٔرکی چھِ مُسلِم کَنٹرٛی، مگر اِسلامِک کَنٹرٛی چھِنہٕ کینٛہہ۔ ییٚتہِ چھِ اَکھ لِمِٹِڈ اِسلام، یُس اَسہِ کٔشیٖرِ منٛز چھِ راے کہِ واریاہَن لُکَن یُس ایرترول چھُ، عثمان چھِ، تَمیُک یُس اِمپیکٹ چھُ، سُہ چھُنہٕ خاص کینٛہہ۔ یہِ چھِ ویسٹَس کُن زیادٕ نزدیٖک ایز کَنٹرٛی۔ پَتہٕ چھِ علاقہٕ، مثلاً ریٖزے علاقہٕ چھُ تھوڑا یِوان کَنزرویٹِو شہر ماننہٕ، ییٚتہِ چھِ تھوڑا پردٕ پوشی تھوڑا جان آسان، کہِ سانہِ نانہِ یا ماجہِ بیٚنہِ آسان تھوڑا پردٕ وردٕ کٔرِتھ تہِ، یہِ ایز کَمپیٲرڈ ٹُو باقٕے شہر۔ تہٕ مگر کینٛہہ شہر چھِ پَتہٕ تِم، تِم واریاہی ویسٹٲرٕن حِسابَس پٮ۪ٹھ چھِ، تِم گٔے سون ایگین سایڈ، اِزمیٖر، انتالیہ، فلان شہر۔ کیٛاہ دَپان، یہِ اوس وقتہٕ کالہِ اوس یہِ سورُے سمندر۔ پَتہٕ کیٛاہ دٔچھِنۍ کِنۍ چھِ سمندر، بلیک سی۔ پَتہٕ کٔرٕکھ تَتھ بَرٲے، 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 سُہ ژوٚٹُکھ تھوڑا تَتھ کٔرٕکھ، کیٛازِکہِ ییٚتہِ چھِ اَکھ چیٖز شہرَس منٛز، ییٚتہِ چھِ ہِلی ایریا واریاہ زیادٕ۔ ییٚتہِ چھِ نٮ۪صٕف شہر پہاڑَس پٮ۪ٹھ۔ تَمہِ کِنۍ کیٛاہ کوٚر یِمو جاے بَناونہٕ خٲطرٕ؟ یِمو کوٚر ڈایریکٹ یَتھ سمندرَس بَرٲے تہٕ بَنووُکھ یہِ۔ یہِ چھِ ترٛےٚ ژور بِلڈِنٛگ، ٲٹھ بِلڈِنٛگ نَیہِ بَنان، مٲدان، نوٚو سِٹی سٮ۪نٹَر کَران یِم کرٛیٹ۔ ییٚکیٛاہ چھِ کٲم چَلان۔ رٮ۪تَس منٛز کھٲلۍ یِمو بِلڈِنٛگ اَکھ سیوٚد أکِس رٮ۪تَس منٛز۔ کَم سے کَم گٔے مطلب 6 رٮ۪تھ کٲم کَران، تۄہہِ ہاوو بہٕ سۭتۍ کٲم کٔر یِمو۔ تہٕ تَمہِ ساتہٕ ٲسۍ کٔشیٖرِ منٛز واریاہ لیک کَران، اَسہِ لٔگۍ 4-5 ؤری فٕلاے اوٚوَر بَناونَس۔ تہٕ واریاہ لوٚت، چاہے پَتہٕ حالات خراب چھِ گژھان یا باقٕے چیٖز چھِ گژھان، اَسہِ چھِ واریاہ کَم سپیٖڈ تَتہِ۔ تُہۍ وٕچھِو، ویٖڈیو چھِ خاص طور پٲٹھۍ ہارنہِ پٮ۪ٹھ، تُہۍ چھِو وٕچھِو ہارن چھِنہٕ ٹوٹلی کِہیٖنۍ۔ تھوڑا ما گژھِ تَتھ ہارن وٕنکیٚس، کیٛازِکہِ جنٛکشَن چھِ، یُس کامَن چھِ، تہٕ مگر ٹوٹلی چھِنہٕ ہارن کِہیٖنۍ۔ تُہۍ چھِو وٕچھان، لُکھ چھِ، گاڑِ چھِ۔ یہِ گٲڑۍ چھِ پھسیمٕژ، کیٛازِکہِ توتہِ گٔے نہٕ ہارن کِہیٖنۍ۔ اگر یِہوے آسہِ ہا کٔشیٖرِ منٛز وٕنکیٚس منٛز گٲڑۍ منٛزَس گٔمٕژ خراب، جام آسہِ ہا گوٚمُت، لُکو آسہِ ہا أمِس اَکھ اَصٕل ہارنہٕ سۭتۍ اَکھ اِستِقبال کوٚرمُت۔ أکیٛاہ چھِ یہِ تِم بِلڈِنٛگ، اَتھ چھِ أکیٛاہ سایڈَن پٮ۪ٹھ بَنٲیِتھ یِمَن کیٛاہ پٕلین چھِ۔ تہٕ یہِ چھِ نوٚو شہر، نوٚو سِٹی بَناوُن۔ یُس ریٖزے چھِ، یہِ چھِ ٹرکی ہُنٛد یُس ییٚتہِ صدر چھِ، رجب طیب ایردوغان، سُہ سا فوٹو چھُ وٕچھان، یہِ چھِ أمۍ سُنٛدُے شہر، یہِ چھِ ییٚتہِ کُے۔ تہٕ تَمہِ کِنۍ چھِ ییٚتہِ زیادٕ أمِس فین فالویِنٛگ۔ اَوٕ وٕچھِو تُہۍ خاص طور پٲٹھۍ أمۍ سٕنٛدی فوٹو ہر کُنہِ جایہِ، یَپٲرۍ چھِ کٲم چَلان، کٲم چھِ چَلان۔ تہٕ یہِ چھِ أمۍ سُنٛد شہر۔ شہر ہیوٚتُن ختم گژھُن۔ اِنشاء اللہ ویٖڈیو تہِ گژھِ گوٚو وۄنۍ واریاہ بوٚڑ۔ تہٕ یُس یہِ شہر تہِ ختم تہِ گژھُن، وۄنۍ چھِ واریاہ بوٚڑ ویٖڈیو۔ تہٕ اِنشاء اللہ اُمید چھِ تۄہہِ آسیو اَکھ آیڈیا آمُت کہِ باقٕے مُلک، باقٕے جایہِ کِتھ کٔنۍ چھِ ہارنہٕ روٚستُے تہِ کٲم کَران۔ یہِ گٔے شیٚیِم ہارن۔ ٹوٹل 10-15 مِنٹ گوٚو اَسہِ پَکان گاڑِ منٛز، بیٚیہِ ٹرٛیفِک جامَس منٛز۔ اَسہِ بوٗز خٲلی شےٚ ہارنہٕ۔ یہِ گوٚو پَتہٕ میون مین سِٹی سٮ۪نٹَر، ہیلی کاپٹر چھِ لٲگِتھ ایز اے ڈِزاین۔ پَتہٕ گوٚو یہِ سون ییٚتیُک جمہوٗر بشکان ایردوغان، تٔمۍ سٕنٛز شہر۔ تہٕ یہِ گوٚو سون ویٖڈیو۔ اُمید چھِ تۄہہِ آسیو پَسنٛد آمُت۔ اگر تۄہہِ باسان چھُ یَتھ منٛز چھِ کینٛہہ میسیج، یہِ ہیٚکہِ فٲیدٕ منٛد ٲسِتھ باقیَن لُکَن تہِ خٲطرٕ، تیٚلہِ گوٚو ضروٗر شِیر کَرُن، کیٛازِکہِ کینٛہہ ویٖڈیو چھِ ضروٗری شِیر کَرٕنۍ، ییٚمہِ سۭتۍ لُکَن تام اطلاع تہٕ بیٚیہِ اِنفارمیشَن واتہِ۔ السلام علیکم۔